یُس تۄہہِ رِپرٛزینٛٹ کٔرِو نیٚبرٕ سُہ کٔرِو تُہۍ عُمر صٲبَن تُہٕنٛزِ غریٖبی تٔمۍ بَنٲو غریٖبی پَنُن طاقت تٔمۍ دوٚپُن بہٕ چھُس غریٖب تٔمۍ دوٚپ بہٕ چھُس غریٖب اَتھ منٛز کیٛاہ پرٛابلِم چھِ مےٚ حظ یَتھ کِتاب نیٖرِو نوجوان ییٚلہِ نہٕ تۄہہِ اَفسَر کُنہِ جایہِ بوزِ اَرشِد بَٹ چھُ تُہٕنٛدِ خٲطرٕ لَڑنہٕ خٲطرٕ تَیار بہٕ چھُس پایدٔلۍ مونی بہٕ چھُس ییٚتٮ۪تھ تۄہہِ بوزِ مگر نوجوانن ہِنٛز ییٚلہِ تُہۍ روٗزِو اَسہِ سۭتۍ اکھ مُہِم تُلو اکھ بدلاو اَنو پَنٕنہِ یَتھ سوسایٹی اَندر کیازِ کہِ وُنیُک تانۍ وُچھ اَسہِ واریاہ سِتم واریاہ پَریشٲنی یُس زَن اَسہِ پٔتمہِ لَٹہِ پارلِمینٹ اِلیکشن گوٚو ییٚتہِ اوس سُہ موسوٗدی صٲب نیشنل کانفرنسس واریاہو نوجوانو دیُت تٔمِس ساتھ واریاہو نوجوانو دوٚپُکھ أسۍ حظ کَرون یہِ کامیاب یہِ کَرِ سانہِ کامہِ ییٚلہِ تٔمۍ زیوٗن ٹایم آو تٔمۍ تھوٚو فونَس سُچ آف یہِ گوٚو مےٚ سۭتۍ تہِ یہِ آسہِ ییٚتٮ۪تھ تہِ سارنٕے سۭتۍ گوٚمُت یُتھ یہِ ایماندار یُتھ حظ مےٚ وٕچھ نہٕ مےٚ لٔڑکہٕ کٕہٕنۍ وٕنیُک تامَتھ بہٕ چھُس نَمَن سارنٕے جوانَن بُزرگَن دوستَن رفیٖقَن شفیٖقَن کَران أپیٖل کہِ کَم سے کَم کٔرِو تُہۍ اَرشِد صٲبنہِ ذاتَس پٮ۪ٹھ بروسہٕ أسۍ چھِ درٛاے گَرٕ پَتہٕ گَرٕ گام ٹُو گام کیٛازِ چھِ أسۍ کَنیکٹِوِٹی کَران یہِ چھُ اَسہِ مِترِ گوم تۄہہِ درٛاوٕ ییٚتہِ عُمر صٲب درٛاو ڈاکٹر عُمر صٲب یُس زَن رنٛگ اوس کَران تٔمِس کوٚر مےٚ فون مےٚ اوس ژےٚ چھی ژےٚ تھاوناوے بہٕ ایل جی صٲبَس سۭتۍ اٮ۪پایِنٛٹ بہٕ اوسُس کُنہِ جایہِ بِہِتھ مےٚ سا یہِ مِلناوُن ایل جی یہِ چھُ مےٚ ہمساے گامُک مےٚ چھِ بہٕ ہٮ۪کہٕ أہٕنٛز یہِ سختی سَمجِتھ مطلب یۄس تٔمِس پریشٲنی چھَنہ اَسہِ چھُنہٕ یہِ ہاو باو اگر مےٚ کُنہِ جایہِ چھُنہ وَنان لَژھِ پٮ۪ٹھ تہِ کانٛہہ میٖٹِنٛگ کَرنَے بَڑٕ عزتہٕ سان بہٕ چھُس تَمے خٲطرٕ مےٚ چھُنہٕ بِلڈِنٛگ وِلڈِنٛگ ہُم چیٖز بہٕ چھُس مُصیٖبتو منٛز درٛامُت پانہٕ اَدٕ چھُس بہٕ بیٚیہِ سُنٛد مُصیٖبت سَمجان ییٚمہِ سۭتۍ ژےٚ چھے وٕنۍ تارٮ۪س ژور گژھ ضوٚرَتھ ژےٚ چھی بنٛڈ ضوٚرَتھ اگر تُہۍ سٲرٕے دولت أنِو نہ پَتہٕ أنِو اَکہِ سوڑ عُمر صٲبُن عزت سۄ دولت تُہٕنٛز اَکیو اَڑیو بَنو لوٗٹ کھسوٗٹ سۭتۍ دولت اَسہِ چھُ سماجَس منٛز تٔمۍ سٕے عزت مگر یُس تُہۍ رِپرٛزینٛٹ کٔرِو نیٚبرٕ سُہ کٔرِو تُہۍ عُمر صٲبَن تُہٕنٛزِ غریٖبی تٔمۍ بَنٲو غریٖبی پَنُن طاقت تٔمۍ دوٚپُن بہٕ چھُس غریٖب تٔمۍ دوٚپ بہٕ چھُس غریٖب اَتھ منٛز کیٛاہ پرٛابلِم چھِ مےٚ حظ یَتھ کِتاب ہُمِس اَدٕ پوٚرُم مےٚ اوت ہُہ چیٖز ہُمِس اَدٕ پوٚرُم تٔمۍ کٔر نہٕ اَتھ منٛز شیم یِہوے تھاٹ چھُ اَسہِ پرٛوپگیٹ کَرُن کہِ غریٖبی چھَنہٕ پرٛابلِم کینٛہہ ٹرٛانسپیرَنسی پٮ۪ٹھ چھُ لَڑُن ژٕ چھُکھ دَپان ہے بہٕ پَکہٕ اَرشِد صٲبَس سۭتۍ پَگاہ یہِ ژھٕنۍ مےٚ صُبحَس ایس پی او لٲگِتھ نیٚچِس پَگاہ ژھٕنِم یہِ چیٖز تیٚلہِ چھُو غلط جایہِ یہِ چھُ سورُے ٹایم ضایہِ اَسہِ چھُ ٹرٛانسپیرَنسی پٮ۪ٹھ لَڑُن یٔمۍ ووٚن وٕنۍ مےٚ حظ گوٚو نَفر بنٛد ایس پی صٲب مےٚ مِلو ایس پی صٲبَس ایس چھُ صٲبَس مِلو ژٕ وَن کَنسٲٹ کیٛازِ چھُ اگر ییٚتہِ کانٛہہ ایس پی او سُنٛد ناو آو پَبلِک دربارَس منٛز کہِ یہِ ہَسا چھُس گامَس زیادتی کَران تُہٕنٛز کَتھ بوزو وٕچھو کیٛاہ دٔلیٖل چھِ بٔلکہِ سُے آسہِ صحیح بٔلکہِ اَکوے نیریٹِو کَرو نہٕ أسۍ بٔلکہِ سُے ہیٚکہِ صحیح ٲسِتھ ییٚلہِ کُنہِ جایہِ بوزِ اَرشِد بَٹ چھُ تُہٕنٛدِ خٲطرٕ لَڑنہٕ خٲطرٕ تَیار بہٕ چھُس پایدٔلۍ مونی بہٕ چھُس ییٚتٮ۪تھ تۄہہِ بوزِ مگر حَقَس پٮ۪ٹھ تُہۍ غلطی گٔے کینٛہہ گٔے حالات ٲسۍ خراب پیٖسفُل اٮ۪نوارَمٮ۪نٛٹ اگر وٕنکٮ۪س چھُ أمِس دِیِو موقعہٕ اَکھ بیٚیہِ زِندگی ہُنٛد گُزارنُک تاکہِ یہِ تہِ ہیٚکہِ یَتھ سماجَس منٛز پَنٕنۍ کَنٹرٛبیوٗشَن دِتھ پرٛٮ۪تھ کٲنٛسہِ چھُ پَتہٕ یہِ جو ہَم پَبلِک کَنٮ۪کٹ کَر رہے جو رِگاڈِنٛگ جو ابھی کے جو مُشکِلات لوگوں کے ہیں ہم چاہتے ہیں کہ پارٹی کا بھی ہم ریچ آؤٹ کریں ساتھ ساتھ میں ہم لوگوں کے جو ایک انٹریکٹو سیشن اور لوگوں کا سنیں پہلے لوگوں کا سننا بہت ہم نہیں چاہتے ہیں ون وے ٹریفک جو آج تک چلتا آیا ہے کہ ہم پہلے لوگوں کا سنتے ہیں اس کے بعد اپنی بات رکھتے ہیں یہ ہمارا یہ ہم اس گاؤں میں ہیں جہاں عمر صاحب عمر راتر ایک غریب پریوار سے جس نے جو دن میں مزدوری کرتا تھا اور شام کو اپنی پڑھائی کر کے اس نے نیٹ کوالیفائی کیا اور ٹاپر رہا یہ ایک بڑی بات ہے اس گاؤں میں ہم چاہتے ہیں کہ انہیں جیسے نوجوانوں کو جو اصل میں سوشل انسپائریشن جن کی بنتی ہیں جو اصل میں سوشل لیڈرس ہیں ان کو پروٹیکٹ کیا جائے ان کے میرٹ کو پروٹیکٹ کیا جائے اس بارے میں یہ میٹنگ ہم نے آج یہاں کنڈکٹ کی